ہتو غنیا، ییٚمہِ شمیٖمو چھُ درٛامُت یہِ کوٗر پاس بٔہمہِ۔ مےٚ ہاو دوٚپ أمِس گژھو مُبارکس تہٕ ژٕ تہِ ییٚلہِ نہٕ سۄرٕ سدٕے چھُکھ کران کینٛہہ، تَلو رۄپیَس 1000 دِ، بیٚیہِ نِمہوس رۄپیَس 500 مال مِٹھایہِ لِفاف۔ اہن دَپان تٔمۍ چھِ أنۍمٕتۍ غلبہٕ نمبر لگیو۔ بہٕ ہا اوسُس دَپان گژھٕ، پَتہٕ ناو چھُنہٕ یِوان گژھنَے کُن کُن۔ وٕنکٮ۪ن چھُ تیٚلہِ سلیٖم تہِ درٛامٕژ تہٕ گژھو دۄنوَے زَنہِ۔ دِو جلدی پہمتھ تیٚلہِ۔ ساسَن نَے چھَکھ ژٕ کران قدرٕے، قدرٕے چھَکھ نہٕ ژٕ کران ساسَن۔ زَن چھِ آسمانہ یِم رۄپیہِ وَسان تہٕ وَلہٕ اَن 1000۔ تہٕ نی رۄپیَس 500 دی تٔمِس۔ وۄنۍ نِیَکھ ژٕ 500 مال، بیٚیہِ دِیَس 1000 نقد۔ زَن چھُ اَسہِ قریٖبی رِشتہٕ تِمن سۭتۍ۔ اہن، ییٚتٮ۪ن چھِ ہمساے تہٕ ہمساے گٔرتِس منٛز گوٚو گژھُن ٹھیٖک، مگر پتہٕ مہ زیادٕ ترٛٹھٕے۔ ژٕ چھَکھ دَپان ژٕ دِ مےٚ ژرٛوٹَس رۄپیَس 1500۔ اہن، ییٚتہِ کیٛاہ آسمانَے چھےٚ وَسان؟ رَٹہِ رۄپیَس 500 ہَے دِمَے بہٕ ہَے۔ دِسہِ یِمَے۔ زیادٕ نَے چھَنہٕ آسان شُرٮ۪ن حٲل کرٕنۍ زیادٕ پونٛسہٕ۔ اہن، ژےٚ ہا ٲسٕے دۄہے یِہوٚے شِکس نظر۔ دۄہے یو دۄہے۔ اہن، اَسہِ تہِ نیر برونٛٹھ کُن خۄدایَس حوالہٕ کوٗر پاس۔ اہن، یہِ مانن نہ پتہٕ۔ زہرٮ۪تھ چھُ اَسہِ لگہِ بلاے آسان یِمنٕے دیُن۔ تو یہِ ہاو چھُ پتہٕ آسان یِمن واپس دیُن۔ اہن، اَسہِ تہِ شُرۍ، یِم نیرن نہ پگاہ پاس، یِمن چھِ پتہٕ یِم واپسٕے دِنۍ۔ اہن، سلیمن ووٚن، دوٚپُن، اَتہِ أنۍ ساروٕے 2000۔ 500-500، 1500-1500 چھِ سٲری آز دِوان۔ سۄ ٲس گٔمٕژ راتھ یِتھَے پٲٹھۍ مُبارکَس، دیُتمُت اوسٮ۪س نہٕ کِہیٖنۍ۔ اہن لَگہِ، تٔمۍ دوٚپ، تَتہِ چھُ تٔمِس پونٛسہٕ مَل چھَکان، پونٛسہٕ لَگہِ بَلاے، ترٛاوان یِتھَے پٲٹھۍ مَلہٕ نٲر۔ تَلَے ساجہِ کار ژھۄپہٕ، یہِ ہاے سورُے خرچہٕ فضوٗلی آسان۔ مَے آسہِ یِمَن توٚتمَن خۄش گژھان، ہُمۍ کٔرۍ ہوٗتاہ، ییٚمۍ کٔرۍ تِمَے تیُتھُے۔ تیُتھُے ہے تِمن گُزارا تہِ آسان۔ اہن، اَسہِ نے گُزارٕے۔ أسۍ ہے معموٗلی سان یِوان ؤریَس رۄپیہِ لَچھ، سُہ لگان ؤریَس پانسٕے یِمن ژوٗنٛٹھۍ پھلٮ۪ن۔ یِہُس آو نہٕ تِمن تہِ کِہیٖنۍ۔ اہن، ییٚتے ؤریَس آسان نظر گُزر کرُن، یَتھے بٕتھِ ماہِ مُبارک یِنہٕ وول۔ اہن، رۄپیہِ 10 گٔژھ آسنہِ وٲلۍ تہٕ یِمنٕے توٚتمَن دَپٮ۪کھ، ہُمۍ دیُت یوٗتاہ، ییٚمۍ دیُت یوٗتاہ تہٕ بہٕ تہِ دِمہٕ۔ اہن، اَسہِ نے پانَس کیُتھ کھیوٚن کیُتھ روزِ کینٛہہ۔ مہ آس زیادٕ یِمن توٚتمَن گژھان خۄش۔ ژٕ ہاے چھَکھ پَتہٕ زیادَے کران مان مان۔ اہن، تِمن ہے تیُتھُے چلوُن آسان پَتہٕ۔ تِم اگر 10,000 تہِ دِن، تِمن چھَنہٕ پٮ۪وان فرقٕے۔ اہنہِ زانہِ پننُے پان مےٚ کیٛاہ چھُم گژھان دۄہ تہٕ ڈوٗر کٲم کٔرۍ کٔرۍ۔ پَتہٕ چھُم یِوان رۄپیہِ لَچھ باغس تہٕ سُہ چھُم پٮ۪وان لُکن دیُن۔ ہتو وۄنۍ گٔنۍ یہِ۔ سلیمن تہِ ہاوان دوٚپُن، بہٕ دِمس ساسس ترٛاوس مال تہٕ 500 دِمس نقدٕے۔ مےٚ دوٚپُس، ہتے وۄنۍ یہِ ٹھیٖک باسی تہٕ وَلہٕ بہٕ تہِ کَرٕ، مےٚ باسان یی۔ پَتہٕ چھُ اِنسان منٛدچھان، ییٚلہِ اَکھ بیٛاکھ تَتٮ۪ن رۄپیہِ 1000 چھُ دِوان، پَتہٕ دِمہٕ بہٕ رۄپیَس 500۔ اَتٮ۪و چھُ پَتہٕ اِنسان منٛدچھانٕے۔ کیٛاہ گوم، کیٛاہ گوم؟ یہِ پاس نیرُن تہِ نہ چھُ آز سہل۔ کانٛہہ چھُ نیران پاس تہٕ لَگٮ۪س چَندٕ چھُ گژھان رِشتہٕ دارن خٲلۍ۔ وَلو وۄنۍ، خۄداے کٔرِنہٕ سارنٕے کامیاب، یِم یِم پَران چھِ، یِمن سانٮ۪ن گوٚبرٮ۪ن تہِ کٔرِنہٕ کامیاب۔ اہن، اَتھ منٛز آسان تِم تہِ، یِم فیل آسان گٔمٕتۍ لَگہِ۔ تِہُنٛد تہِ وُچھُتھ نہ، کٔمۍ تام چھِ کٔرمٕژ خۄدکٔشی أتھۍ پٮ۪ٹھ۔ اہنہِ وۄنۍ ییٚلہِ یِتھَے پٲٹھۍ آسہِ ہَس روزٕ بدٕنۍ ناو اوٚنمُت تُلِتھ، دوٚپمُت آسہِ ہَس عام تہٕ گام گوٚو پاس، ژٕے گوٚوُکھ فیل۔ تٔمِس آسہِ بِچٲرِس ووٚتھمُت ٹٮ۪نشن، سیٚدیو بِچور ٹٮ۪نشنس منٛز، کھیوٚوُن زہر، مۄکلٲوٕنۍ گانٛدٕے۔ ہِشی کتھا تِتھِس پتہٕ رِزلٹ نیرنس۔ اہنہِ، وۄنۍ کۄس مجبوٗری ٲس تٔمِس زہر کھٮ۪نٕچ؟ خۄدایس حوالہٕ، بیٛاکھ چانسا یی ہس نہٕ دِنہٕ۔ ییٚتے سٲنۍ جمشیٖدن 15 چانس دِتۍ، سُہ نَے تیٚلہِ تہِ درٛاو۔ اہنہِ تٔمۍ کھیوٚو پتہٕ زہر۔ یِمے چھِ أڑۍ شُرۍ آسان بیکل، بیکل آسان أڑۍ شُرۍ۔ اہنہِ وۄنۍ کیٛاہ، اِنسان درٛاو فیل تہٕ پتہٕ کیٛاہ پان ماروا؟ ہاے، یہِ نَے چھُنہٕ پتہٕ آسان کرُن۔ تٔمِس ہے آسہِ گرِکیوٕے چاڑا واڑا لوٚگمُت، ہے ژٕ درٛاوُکھ فیل، کینٛہہ تام ہُہ یہِ۔ یِمے چھِ آز گرِکۍ کران یِمن شُرٮ۪ن وُرٮ۪ن نہ روبہ ووبہ۔ یِمن چھُنہٕ گژھان شُرٮ۪ن برداشٕے، یِم چھِ ژھٕنان پان مٲرۍ مٲرۍ۔ اصلی گوٚژھُے نہٕ شُرِس وَنُن کِہیٖنۍ۔ تۄہہِ وۄتھِ تیٚلہِ سلیٖمہٕ، گژھو وۄنۍ ییٚمِس مُبارکَس۔ وۄتھِ پَتَے چھُ گژھان ژیر۔ اَہنہِ، یَتھ نہ حظ چھُ پٮ۪وان وٮ۪وان تہِ کِہیٖنۍ۔ مےٚ ہے باسان، یِہُس زینہِ کِہیٖنۍ۔ رُہُن وُہُن تہِ حظ چھُ یِہُس سبزٕے مےٚ باسان۔ یِہُس کَریٛاو نہ مےٚ لَگہِ بَلاے غلبہَس رُہُن۔ مےٚ چھُ باسان، یہِ چھُ اَپزُے۔ ہتے اوہے ساجا، یہِ کیٛاہ گژھو؟ بہٕ ہے ٲسٕس أمِس حبیب کھٔرِس پرٛاران۔ سُہ ہے اوس مال ہٮ۪تھ پکان نہ۔ تٔمِس ہے کریٛاو وٕنۍ أمۍ گوٚبٕرۍ فون، دوٚپنس، یہِ کہِ چھُس پکان تہٕ ییٚتٮ۪ن چھَم نہٕ گٲڑی بنان۔ سُہ تہِ ہے آسہِ پکان، ییٖنس سُہ پتہٕ ہے گژھو۔ تہٕ اوہے لگے، یتھ نَے پیوٚو یِہُس رُدٕ قطرٕ۔ تہٕ سارسٕے سایڈس ہے پیوٚوُے۔ ییٚتھۍ سٲنِس طرفسٕے نَے چھُ پٮ۪وان۔ مےٚ ہے باسان، یورٕ چھُ گۄناہ غٲلبٕے گٔمٕتۍ۔ اَمے چھُنہٕ لگے یورٕ پٮ۪وان کینٛہہ۔ تہٕ نتہٕ راتھ تہِ پیوٚو واریاہن جاین روٗد۔ وۄنۍ اوس دپان حبیب کھوٚر، دپان اوس، یتھ چھِ بٔڑ پیشن گویی۔ تہٕ خبر وۄنۍ زانہِ رۄبٕے لگہِ تٔمۍ سٕے تانٮ۪تھ چھُ۔ أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ البتہ دپان نیٹس چھُ، یتھ چھُ بوموارِ پٮ۪ٹھ بیٚیہِ شیٖن تہٕ روٗد۔ تہٕ پتہٕ نہٕ پٮ۪ونٕے تہٕ بٔلۍ۔ تَے ناے لگے ناے۔ یہِ ہاے اوس مےٚ تہِ وَنان جمشید صٲب، دَپان اوس، یَتھ چھُ شیٖن۔ اَکہِ دۄہ ووٚنُن شیٖن چھُ، بیٚیہِ دۄہ ووٚنُن، مےٚ باسان، یَتھ پیٚیہِ نہٕ وۄنۍ کِہیٖنۍ۔ مےٚ دوٚپُس، تو ژَے راتھ اوسُکھ دَپان، یَتھ چھُ شِنہٕ طوٗفان۔ دوٚپُن، ہتاے موجہِ۔ دوٚپُن، ہتاے أتی ہاوان شیٖن، أتی ہاوان تاپھ۔ دوٚپُن، یہِ چھُ قٕصے اَپُز۔ اصلی لگے گوٚژھُے رۄبس پٮ۪ٹھ بھروسہٕ آسُن۔ تہٕ پرُس تہِ گٔے نہٕ یِہوٚے خۄشِک سٲلی، وٕچھُتھ نہ۔ لگہِ ہا بلاے۔ کوٚرُکھ پتہٕ اورٕ یورٕ، موٚنگُکھ خۄدایس، لگے بلاے۔ پتے پیوٚو شیٖن۔ پتہٕ اوس مارچس منٛز تہِ لگہِ ہا شِنہٕ پھٕکھا پھٕکھا پٮ۪وان۔ وٕچھُتھ نہ، سانہِ ژیرٕ کُج درٛایے پھٔلے، تتھ پیوٚو شیٖن۔ لگے ؤنِتھ سۄ وٕڑے پھٔلے ؤلے، دٔز سٲرٕے۔ ہتے ساجا، وَلے وَنہِ رۄبسٕے تانٮ۪تھے چھُ۔ أسۍ تہِ ہے گٔژھۍ خۄدایَس منٛگہٕ منٛگ کَرٕنۍ، مگر روٗدَے چھُے آز سخ ضروٗرت۔ ژٕ چھَکھ نا وٕچھان لژھ کۭژاہ چھِ وۄتھان؟ ہُتہِ چھُ پٮ۪ٹھٕ تاپھ تہِ۔ اَہنہِ، یہِ روٗدَے چھُ آز واریاہَن دادٮ۪ن علاج۔ زٔمیٖنَے چھُ سیوٚد آز وَدان روٗدٕ باپَتھ۔ اَتھے گوٚژھ روٗد پیوٚن۔ بَلاے شیٖن اگر نہٕ پیٚیہِ تہِ، توتہِ گوٚژھ روٗد پیوٚن، روٗدٕ سۭتے ژَلہِ ہَن یِم بٮ۪مارِ وٮ۪مارِ۔ خۄدایَس حوالہٕ اگر پَتہٕ شیٖن تہِ پیٚیہِ ہا۔ تہٕ نَتہٕ اوس آسان لَگے چِلَے کَلانَس تُلہٕ کَتُر سُہ لٔگِتھٕے۔ 2 بَجہِ، 3 بَجہِ تام نَے ٲسۍ نَلکہٕ گژھان یَلَے، تیُتھ تُلہٕ کَتُر اوس آسان لٔگِتھ۔ آز چھَکھ نہ وٕچھان، تہٕ نہ چھُ تُلہٕ کَترُے لَگان، نہ کِہیٖنۍ لَگے بَلاے، نہ چھِ تَمہِ آیہِ تۭرٕے۔ تاپھ چھَکھ نہ وٕچھان کیٛاہ چھُ نیٚبٕرۍ۔ مےٚ ہے باسان، یَتھ چھِ قیامت یِنہٕ واجِنۍ۔ مےٚ ہے باسان، پیٚیَس وۄنۍ مہ ہے لَگے ٹٮ۪نشَن۔ یِہوٚے اوٚبرٕ دَم ہیوٗ تہِ ہے چھُ تہٕ تاپھ تہِ چھُ۔ مےٚ ہے باسان، پیٚیَس وۄنۍ۔ تہٕ خۄدایَس ہے چھُ اِنصاف۔ سُہ ہے ترٛایہِ کینٛہہ شیٖنہ ویٖنہ، مہ ہے ژٕ لَگے ٹٮ۪نشَن۔ خۄدایے کَرِ سورُے سہل۔ ٲسۍ نہ لَگہِ بَلاے وَنان غنی کھۄر، جمشید، گُلشن، أسۍ ٲسۍ گژھان نٮ۪بر۔ ییٚتہِ اوس آسان شیٖن، أسۍ ٲسۍ گژھان نٮ۪بر وٕشنیرَس۔ ٲسۍ تٔمِس تہِ مالِنۍ والِنۍ سٲری لَگے گژھان۔ تہٕ یِہُس ییٚلہِ نہٕ پیوٚو تہِ کینٛہہ، سٲری چھِ گَرے۔ ہُتھ ٲسۍ گژھان نٮ۪بر، پٮ۪وان اوس شیٖن، بیٚہوان ٲسۍ رٮ۪تَس کھنٛڈَس یِمَن چِلَے کَلانٮ۪ن دۄہَن نٮ۪بر کُنَتھٕے، کَران ٲسۍ وٕشنیر۔ تہٕ لَگہِ ییٚلہِ نہٕ یِہُس پیوٚو تہِ کینٛہہ، یَتھ ییٚلہِ یِہُس ییٚتے چھُ گرم تہٕ نٮ۪بر کَتھ گژھُن؟